ہیلو گگن، کتہِ چھُکھ؟ مےٚ بوٗز ژےٚ چھَتھ نٔو گٲڑۍ أنمٕژ۔ کتٮ۪ن چھُکھ؟ گاڑِ نِشی چھُکھا؟ بس ییٚکیٛاہ أتی رُکۍ زِ، مےٚ لگی 1 مِنٹ، چکرا کرنٲے زِ آز۔ أکہِ ووتُس، ووتُس، ژےٚ کُن چھُس پکان، أکہِ آوُس۔ وۄنۍ اوٚن مےٚ نٔو گٲڑۍ، وۄنۍ کیٛاہ مانہٕ بہٕ کٲنٛسہِ؟ یِم لٔڑکہٕ ٲس، یِم اوس نہٕ مےٚ لِفٹٕے دِوان بایا، وۄنۍ دِن پانے لِفٹ۔ ییٚلہِ گٲڑۍ وٕچھن نا کھۄرن تل، یِم چھِ پانے یِوان پتہٕ۔ اوسُے اکھ فون کران وٕنکیٚنس، تہٕ لگہِ ہا، ییٚلہِ مےٚ کٲم ٲس آسان، ژٕ ٲسکھا یِوان؟ وۄنۍ آو بلاے لگنہِ میون ییٚتہِ۔ تہٕ یِمن کیٛاہ چھُ پاے بایا، بہٕ چھُس کم بلاے۔ مےٚ چھُ وۄنۍ جہاز اکھ تہِ کوٚرمُت بُک، جہاز تہِ انہٕ بہٕ وۄنۍ۔ شِکس لد موہنیو، مےٚ اوس ہاوُن یِم گنٛد۔ کیٛاہ؟ بہٕ اوسُکھ دپان چکرا کرنٲیِو، چکرا کرنٲیِو، مگر کیٛاہ؟ یِم اوس مےٚ گنٛدٕے کران، ہاں؟ بِذٲتی آخر کار خۄداے گگنس تہِ گٲڑۍ بنے، ہاں؟ اوہ۔ آہا۔ گٲڑۍ، ییٚمِس گٲڑۍ چھِ، تٔمِس چھُ باسان زندگی بس شیخ۔ اوہو۔ اوہو، تۄہہِ وٕچھِو ییٚتہِ کیٛاہ چھُ گوٚمُت گاڑِ میٲنہِ، ہاں؟ یِمن کرناو بہٕ وٕنۍ سڑکہِ والٮ۪ن تلس پٮ۪ٹھ۔ ژٕ وٕچھ بہٕ کتھ پٮ۪ٹھ کرناوُکھ فون، ژٕ وٕچھ گاڑِ کیٛاہ گوٚمُت رب۔ چھی، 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 چھی۔ گٲڑۍ گٔے برابر صاف۔ وۄنۍ بیٚہمہٕ بہٕ یِتھ کٔنۍ، یِم چھِنہ أزِکۍ نوجوان بیٚہوان یِتھ کٔنۍ، پتہٕ تُلان فوٹو پوز یِتھ کٔنۍ۔ آہا۔ اوہو۔ ہتا گگنا، کیٛاہ یِہوٚے گٲڑۍ أنۍ تھا؟ آ، شِکس لدا آوکھا؟ بیٚیہِ ٹھیٖک چھُکھا؟ بلاے اَصٕل پٲٹھۍ؟ یہِ کُس یِہوٚے گٲڑۍ أنۍ تھا ژےٚ؟ یِہوٚے اوٚنُم، اَصٕل چھُنہ؟ یہِ کُس ماڈل؟ ہتا یہِ ہا چھُ أزکُے ماڈل، نوٚو درٛامُت کانٛہہ ماڈل۔ چھُے ژےٚ کیٛاہ گٲڑۍ أنمٕژ مگر؟ وَلہٕ حظ، اَن نا یہِ پانہٕ۔ کۭتِس أنِتھ؟ تہٕ یہِ چھُ واریاہَن پونٛسَن۔ اَتھ ہٮ۪کَکھ نہٕ ژٕ سٔستی۔ مےٚ نہ چھُ یوٗتاہ، مطلب، وٕچھمُتُے یوٗتاہ، مطلب، یوٗتاہ یہِ گٲڑۍ لَگہِ۔ نہ۔ اَوا، واریاہ ژٕ پونٛسہٕ۔ چھُکھ تیٚلہِ بَڑِ خاندانُک، نہ؟ بہٕ اوسُس گۄڈٕ پٮ۪ٹھٕے، مگر بہٕ اوسُس نہٕ یہِ ہاوان واوان، یہِ مُکھرگی ٲسٕے مےٚ کھران۔ ژٕ وٕچھ، گٲڑۍ کیٛاہ چھِ یہِ نوٚو، بِلکُل نوٚو۔ وٕچھ، بہٕ کر سا تھپھ سیوٚد۔ ہتا کر سا، بُتھ ہیٚکَکھ وٕچھِتھ پَنُن، کرٛہِنۍ بُتھ۔ کیٛاہ، اوہ، زبردست گٲڑۍ آمٕژ، نہ؟ اچھا، کیٛاہ اوسُکھ ژٕ فون کٔرِتھ وَنان؟ مےٚ دَپیو یہِ چکرا لگاوو، کرناوکھا وۄنۍ چکرا اکھ پننہِ آیہِ۔ چکرا کرو، مےٚ کر ووٚنُے ژےٚ، مےٚ ووٚنُے ژےٚ کٔتھۍ لٹہِ اَسہِ کرو نہٕ چکر۔ ترٛاوُس تیٖل تہٕ کرو چکرٕ۔ ہتا تیٖل کیٛاہ ترٛاوُس؟ تیٖل گٲڑۍ أنِتھ نٔو، تیٖل ترٛاوُس پَنُن۔ اگر ژےٚ نہٕ اوقات چھی تیٖل ترٛاونَس گاڑِ منٛز، ژٕ کیٛازِ آوُکھ میٛانہِ گاڑِ نِش؟ تیٖل کیٛازِ ہٮ۪کَکھ نہٕ ژٕ ترٛٲوِتھ؟ یا دَفعہ گژھِ کیٛازِ؟ یِمَن چھِ مُفتَس ژٲٹھۍ کَڑنہِ۔ ہٹ۔ اوہو، مگر یہِ موٗڈ کیٛاہ چھُ یہِ؟ چون موٗڈ وٕچھِتھ گٔیَس بہٕ ختم۔ أمۍ یارَن کَرے ژےٚ ییٖژاہ کھرٛٮ۪کہٕ، تیٚلہِ تہِ گوٚوُے نہٕ ژےٚ کِہیٖنۍ، تیٚلہِ تہِ وٕچھ کیُتھ موٗڈ چھُے ژےٚ۔ مطلب، یِہوٚے موٗڈ چھُ آسان کورٮ۪ن ضوٚرَتھ۔ مطلب، ییٚلہِ سُہ خانٛدر چھِ کَران، سۄ چھِ یَژھان مےٚ گوٚژھ خانٛدارَس اَمے آیہِ آسُن، یہِ تہِ بہٕ وَنَس، سُہ گوٚژھ نہٕ مےٚ وَنُن کِہیٖنۍ۔ مےٚ تہِ گوٚوُکھ ژٕ خۄش اَمے سۭتۍ وۄنۍ۔ یہِ موٗڈ ہے وٕچھِتھ ژےٚ میون، مگر یُس أہٕنٛدیو کھرٛٮ۪کو سۭتۍ مےٚ پِشاب ژوٚل نیٖرِتھ، یہِ وٕچھتھا ژےٚ؟ گژھ نا فایدٕ، ژٕ چھُکھ یِہوٚے مُترٕ گوٚڑ دَفعہ گژھ۔ ہے، نیر آنٹی ییٚتٮ۪ن۔ ہتا آنٹی کٔمِس چھِ وَنان؟ آنٹی کٔمِس؟ دَفعہ گژھ۔